وٕچھِو، اَسہِ چھُ یہِ سمجھُن زِ أسۍ کہِ سٲری خۄد غرض، تہٕ میون مطلب چھُنہٕ کانٛہہ ناکار چیٖز، بلکہِ میون مطلب چھُ أسۍ ہٮ۪کو سارنٕے نِش جان وۄمید کٔرِتھ۔ تہٕ مےٚ چھُ باسان، اَسہِ پَزِ نہٕ سارنٕے نِش جٲنی ہٕنٛز وۄمید تھاوٕنۍ۔ اَسہِ پَزَن حدوٗد طے کَرٕنۍ، یُس زَن لوٗکھ زٲنِتھ ہٮ۪کَن زِ بہٕ چھُس یُتھ کَرَن وول تہٕ بہٕ کَرٕ نہٕ یہِ۔ پٔزۍ پٲٹھۍ کَرٕ نہٕ بہٕ ہُمِس آ، مگر بہٕ ییٚمِس نہ کَرٕ نہٕ۔ یوٚدوَے خۄداے وَنہِ نہ، بہٕ تہِ وَنہٕ نہ۔ یوٚدوَے خۄداے وَنہِ آ، بہٕ تہِ وَنہٕ آ۔ کاش تۄہہِ تہِ باسے یہِ جان۔ پٔزۍ پٲٹھۍ۔ بہٕ وَنہٕ تۄہہِ کینٛہہ۔ ییٚلہِ تُہۍ ؤری وادٕ پٮ۪ٹھ غلط وَتہِ پٮ۪ٹھ پَکان ٲسوٕ، آز چھِ ییٖتۍ لوٗکھ تہٕ جایہِ پٮ۪ٹھ بِہِتھ، ییٚتٮ۪ن تُہۍ تھوٚد ؤتھِتھ ہیٚکِو ؤنِتھ سورُے مقصد تہٕ مطلب سان۔ یہِ چھُ میانہِ خٲطرٕ الفُک لفظ خۄداے سُنٛد۔ کیٛازِکہِ خۄداے چھُ مےٚ سۭتۍ رٲبطہٕ یژھان، پتہ چھُم زِ خۄداے چھُ مےٚ سۭتۍ کتھ کرُن یژھان۔ بہٕ اوسُس یہِ سمجھان زِ مےٚ ٲس نہٕ یہِ کرنٕچ ہٮ۪مت۔ تہٕ مےٚ دِیِو تۄہہِ منٛز کانٛہہ مشورٕ، تُہۍ چھِو امیُک تجرُبہٕ، مےٚ چھُ بس یہِ کرُن۔ پٔزۍ پٲٹھۍ، اوکے، بہٕ چھَس زانان، مگر مےٚ چھُ یہِ تۄہہِ کینٛہہ وَنُن۔ تُہنٛدِس أکِس حصس منٛز چھُ وُنہِ تہِ غلط طریٖقہٕ کٲم کرنہٕ عادت۔ تہٕ یہِ کتھ سمجھِو، تَمہِ ساتہٕ ییٚلہِ تُہۍ حدوٗد چھِو کرٛاس کران، یہِ نہٕ تۄہہِ گۄڈٕ کوٚرمُت چھُو، تیٚلہِ چھُو تۄہہِ تِمن لوٗکن ہُنٛد مُقابلہٕ پٮ۪وان کرُن، یِمن زن زانٛہہ تہِ چھُ کوٚرمُت۔ بہٕ چھَس تۄہہِ وعدٕ کران، یہِ نہٕ تِمن پسنٛد چھُ، تہِ مہٕ کٔرِو۔ واہ، شُکریہ۔ واہ، شُکریہ۔ مےٚ چھُ معلوٗم بہٕ ڈٔجِس مُدٕ نِش، مگر بہٕ ٲسٕس اِنتظار کران زِ ژٕ وَنکھ مےٚ کِہیٖنۍ سپدِ نہٕ ڈیو تہِ مےٚ سۭتۍ تہِ۔ مطلب، ییٚلہِ أسۍ کانٛہہ ٲپسی مسلہٕ أنٛزراوُن چھُ آسان، تہٕ یوٚدوَے سُہ مےٚ بُتھِ لَگہِ، تہٕ بہٕ چھَس نہٕ وَنان، "اوہ"، بہٕ چھَس نہٕ وَنان، "شُکریہ، یہِ سُدھار باسیو مےٚ زبر۔" تہٕ کۭژاہ لَٹہِ ییٚلہِ بہٕ تَس کینٛہہ چھَس وَنان، سُہ چھُنہٕ تیُتھ کینٛہہ وَنان۔ سُہ چھُ بس، کَس ہٕنٛز کَتھ چھَکھ کَران ژٕ؟ ژےٚ کیٛاہ مطلب چھُے وَنُن؟ ژےٚ کیٛاہ چھُے زیادٕ تر سپورٹس چینل وٕچھان؟ کیٛاہ چھُکھ وَنُن یَژھان؟ مگر أسۍ چھِ دۄشوَے زوٚن دِوان، تُہۍ چھِو بُتھِ لَگان۔ تہٕ پَتہٕ چھِو خۄدایَس پٮ۪ٹھ ترٛاوان تہٕ جلدی چھِو حالات بدلان۔ یوٚدوَے تُہۍ ؤنِو نہٕ لوٗکَن زِ تۄہہِ کیٛاہ چھُ ضروٗرت، تیٚلہِ ہیٚکِو نہٕ تُہۍ الزام دِتھ۔ زانان چھَس اِشارَس پٮ۪ٹھ زُوُن یَژھان، مگر مرد چھِنہٕ تہِ کران۔ تِمن چھِ سیٚز کتھ پسنٛد، پٔزۍ پٲٹھۍ۔ تِمن چھُ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تہٕ بُتھ لگے چھِ تُہنٛدِ حدوٗد بچاوان۔ وۄنۍ یَس بیٚیِس موضوعس پٮ۪ٹھ تۄہہِ سۭتۍ کتھ کرٕنۍ، تۄہہِ پیٚیہِ زندگی منٛز شٲمِل گژھن وٲلِس نِش تہِ ہُشیار روزُن، تِمن سۭتۍ کوٗتاہ قریبی تعلقات چھِو تُہۍ تھاوان؟ پٔزۍ پٲٹھۍ، تۄہہِ پزِ تہِ رژھُن تِہُنٛدمن سۭتۍ تعلقات تھاوان۔ آمیٖن۔ ییٚمہِ ہفتہٕ چھُ سون دوست ڈالرس ڈگ پاسٹر آمُت، ڈان تہٕ شیرون کالرس، تہٕ تِم چھِ جاے ترٲوِتھ کینیڈا گٔژھِتھ والٕنۍ۔ وۄنۍ ییٚلہِ تِم سرحد پٮ۪ٹھ واتن، تیٚلہِ پیٚیہِ تِمن بارڈر کنٹرول ڈگ مُقابلہٕ کرُن۔ تہٕ میون خیال چھُ یہِ زِ سون مسلہٕ اَسہِ نِش چھِ سرحد، مگر بارڈر کنٹرول چھُنہٕ کینٛہہ۔ وٕچھِتھ، پرٛٮ۪تھ سٹیٹ کِس سرحدس پٮ۪ٹھ چھُ فوج تعینات، تہٕ ییٚلہِ تِم پٔزۍ پٲٹھۍ کینیڈا چھُ گژھُن تہٕ تِمن پرٛژھن، "ییٚتہِ کیٛاہ چھِو تُہۍ کرن وٲلۍ؟ تُہُنٛد مقصد کیٛاہ چھُ؟" پٔزۍ پٲٹھۍ، بہٕ چھَس تۄہہِ یہِ وَژھُن یَژھان۔ پرٛٮ۪تھ کانٛہہ چھُ تُہُنٛد دوست چھُ بنُن یَژھان، صحیح مقصد سان روزِ نہٕ سُہ، یہِ پَزِ تۄہہِ فوراً سمجھُن زِ تِم رلن نہٕ تۄہہِ سۭتۍ، تہِ پَزِ تۄہہِ سمجھُن ہمیشہِ تِم رلن نہٕ۔ پٔزۍ پٲٹھۍ سمن نہٕ۔ بہٕ چھَس بیٚیہِ وَنُن یَژھان، اَمہِ پَزِ کینٛہہ تعلق گۄڈٕ تھاوُن۔ آمیٖن۔ اَکہِ لَٹہِ وَنو بہٕ بیٚیہِ، اَسہِ پَزِ کینٛہہ تعلق گۄڈَے سَمجھُن، یہِ اِنسان جوڑیا میٛانہِ زِندگی منٛز کینٛہہ، یعنی پرٛٮ۪تھ کینٛہہ ژٔہِتھ، وۄنۍ چھَنہٕ مےٚ کانٛہہ فرق پٮ۪وان۔ مطلب چھَس بہٕ کینٛژَن لُکَن سۭتۍ جُڑان تہٕ تِہِنٛزِ زِندگی منٛز چھِ بہٕ أکِس مددگار سُنٛد رول نِباوان۔ مےٚ چھُنہٕ بُرٕ لَگان، مگر بہٕ چھَس کینٛہہ وَنُن یَژھان، یُتھ کینٛہہ صحت مند رِشتہٕ چھُنہٕ پرٛٮ۪تھ ساتہٕ روزَن وول۔ خٲر، سُلیہ چھِ یی، کینٛہہ بدلاو چھِ یی، ییٚلہِ سُہ شخص کرِ نہٕ تُہنٛزِ زندگی منٛز کم کینٛہہ، بلکہِ روزِ کینٛہہ جوڑان تہٕ تُہنٛدِ خٲطرٕ کوٗتاہ جان روزِ کُنہِ منسٹری سۭتۍ جُڑُن۔ خٲر، سُلیہ ژیٖرۍ۔ پٔزۍ پٲٹھۍ سُلیہ ژیٖرۍ، تُہنٛز منسٹری تِہنٛدِ نظرِ کِنۍ تہٕ خۄداے یہِ تۄہہِ سۭتۍ کینٛہہ کران، تِمن تہِ پزِ تمیُک پرواے آسُن۔ یہِ ہیٚکہِ نہٕ اَکہِ طرفہٕ سپدِتھ، یوٚدوَے سپدِ تہٕ لوٗکھ تھکن جلدی۔ خٲر، مےٚ کوٚر یہِ خۄش پنُن پٲغام۔ پتہ چھُم نہٕ تۄہہِ اووٕ یہِ پسنٛد کِنہٕ نہ؟ مےٚ کوٚر یہِ پٲغام پسنٛد۔ مےٚ کوٚر سٮ۪ٹھاہ خۄش، مگر تۄہہِ اوو پسنٛد کِنہٕ نہ؟ تہٕ ییٚلہِ سُہ توٚت گژھُن یژھِ تہٕ تِم ونن ضروٗر، چون مُدٕ کیٛاہ چھُ، مقصد کیٛاہ چھُ؟ ژٕ کٔژ دۄہ چھُکھ ییٚتہِ روزُن یژھان؟ تہٕ پرٛژھن تس یِمو سوال، ژور یا پانٛژھ طریٖقو یہِ وٕچھنہٕ باپتھ زِ سُہ کیٛاہ غلطی کران چھُ۔ تِم کرن تس سٲرِسٕے سامانس تلٲشی تہٕ وٕچھن زِ سُہ ما چھُ کینٛہہ ژوٗرِ تھاوان، تہٕ ٲخرس باسہِ تِمن، ٹھیٖک، شاید پزِ اسہِ تہِ پننہِ زندگی منٛز یِنہٕ والٮ۪ن نِش ہمیشہٕ ہُشیار روزُن، خاص کر یِمن نزدیٖکی رِشتن مُتعلق ڈیٚجر چھِ ترٛاوان۔ سانہِ دُکھی آسنُک بوٚڑ بار وجہ چھُ یی، أسۍ چھِ محض بیوقوٗف آسان پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ، اسہِ پزِ یی تِمن نزدیٖکی رِشتن باپتھ سونٛچُن، بیوقوٗف نہٕ بنُن۔ خٲر، یقیٖن چھُنہٕ سپدان ژےٚ آسہِ یہِ کوٚرمُت۔ خٲر، اگر تۄہہِ ہٮ۪س ٲسِو روٗدمٕتۍ تہٕ تۄہہِ ٲسِو بیٚیہِ 3 ؤری برٛونٛہہ سَمکھمٕژ۔ آمیٖن۔ شاید چھُ مسیحن خٲطرٕ بوٚڑ بار امتحان زِ أسۍ کس سُنٛد طرف رٹو، تہٕ مےٚ چھُ باسان زِ أسۍ چھِ غلط وتہِ پٮ۪ٹھ پکان۔ سونٛچان چھَس، أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ نِش بٔچِتھ روزان تہٕ تِمن محسوٗس کرناوان زِ أسۍ چھِ تِہنٛدِ کھۄتہٕ بہتر سمجھان، کیٛازِکہِ تِم چھِ پٲٹھۍ یِتھ پٲٹھۍ سونٛچان تہٕ یِتھ پٲٹھۍ چھِ أسۍ ہُمن نوٮ۪ن مسیحن نِش خۄشگپیا تہٕ لالٕچ۔ پٔزۍ پٲٹھۍ خۄشگپیا تہٕ لالٕچ، کیٛازِ ناجٲیز طریٖقہٕ دوٚیمٮ۪ن مردن سۭتۍ شۄنٛگُن تہٕ یِژھ کینٛہہ بیوقوٗفی؟ خٲر، بس مدد کرُن تہٕ تِہنٛز خدمت کرٕنۍ۔ خٲر، تِمن چھُ معلوٗم زِ تِم چھِ سورُے غلط کران۔ وٕچھِو، پٔزۍ پٲٹھۍ۔ وٕچھِو، کُرنِتیو 5:9 مُطٲبِق کیٛاہ چھُ مُقدس کِتابہِ منٛز؟ مےٚ چھُ پٔتِم چِٹھۍ منٛز لیوٗکھمُت زِ ناپاک لُکن سۭتۍ گژھِ نہٕ قریٖبی رِشتہٕ تھاونُک مطلب گوٚو نہٕ زِ تِتھۍ غٲر اخلٲقی لُکن سۭتۍ چھُنہٕ کانٛہہ رٲبطہٕ تھاوُن، مثلاً دھوکہٕ بازن، ژوٗرن، بے تارِ سۭتۍ، تہٕ نہ سُہ اِنسان سٕنٛدِ سماجہِ مٔنٛزۍ نٮ۪بر نیرُن۔ پٔزۍ پٲٹھۍ گژھِ نہٕ تِمن سماجہِ مٔنٛزۍ نٮ۪بر نیرُن۔ تہٕ تُہۍ سمجھِو زِ کُنہِ تہِ چیٖزس چھُنہٕ تۄہہِ اَتھٕ لاگُن، یوٚدوَے تُہۍ جان مسیح بنان چھِو، تیٚلہِ چھُ تۄہہِ مُشکِلن ہُنٛد مُقابلہٕ کرُن، کیٛازِکہِ ییٚتہِ چھِ سٮ۪ٹھاہ چیٖز ڈیرٕ وادٕ موٗجوٗد۔ مگر تٔمۍ ووٚن، بہٕ چھُس یہِ وَنان زِ یوٚدوَے کانٛہہ مسیحی بوے آسہِ غٲر اخلٲقی یا لالچی آسہِ یا پولین ہٕنٛز پرستش آسہِ کران یا کانٛہہ آسہِ شرٲبۍ، ژوٗر، ٹھگ، یا تیٚلہِ گژھِ یِتھِس سۭتۍ تہِ گژھِ نہٕ کھٮ۪ن کھیوٚن زانٛہہ۔ تِتھِس سۭتۍ پزِ نہٕ زانٛہہ تہِ کھٮ۪ن کھیوٚن، تُہُنٛد زٕہٕنۍ گژھِ نہٕ کھیوٚن۔ یہِ تہِ چھُ ماننہٕ یِوان زِ کینٛہہ سٮ۪ٹھاہ زانکار پتہٕ چھُ غلط کران۔ ظٲہِر چھُ کہِ روحٲنی طریٖقہٕ چھُ پرٛٮ۪تھ رنٛگہٕ مسیح۔ اگر أسۍ چھِنہٕ ونان تۄہہِ زِ تِمن مہٕ کٔرِو مدد تھوٚد وۄتھنہٕ خٲطرٕ، مثلاً کٲنٛسہِ چھُنہٕ وٕچھُن زِ 20 ؤرین تبلیغ کران تہٕ سمجھان زِ کتھ بکواس کرُن چھُ غلط۔ خٲر کر دوٚیمہِ ہٕنٛز عٲبت غٲبت کرٕنۍ مٲنتو۔ میون اکھ دوست، حالانکہ تس ووٚن 20 ؤرین تام میون بوزان۔ پرٛٮ۪تھ لٹہِ ییٚتہِ تہِ أسۍ سمکھان چھِ، سورُے ہٕنٛز غٲبت چھِ یژھان۔ کٲنٛسہِ ہٕنٛز کتھ بوٗزِتھ کٲنٛسہِ مُتعلق غلط سمجھُن بنان چھُ ییٚمۍ تس مُتعلق ووٚنمُت آسہِ، سُہ آسہِ غلط پٔزۍ پٲٹھۍ۔ تہٕ مےٚ سپدِ بُتھِ لاگے۔ تۄہہِ منٛز کۭتیاہن چھِ بُتھِ لاگے پسنٛد؟ ؤنِو، کۭژاہن چھِ پسنٛد؟ اوکے۔ تۄہہِ وَنو پوٚز، مطلب، تُہۍ ٲسِو نہٕ سونٛچان زِ یِتھ پٲٹھۍ کرنس چھِ مےٚ کانٛہہ دِقت، بہٕ چھَس نہٕ ناراض۔ لوٗکن منٛز روزُن یژھان۔ تۄہہِ یہِ بُتھِ لاگے یِوان چھَو، تۄہہِ چھُ پٮ۪وان تسٕنٛدۍ نخرٕ برداشت کرٕنۍ تہٕ تس رُکاونہٕ خٲطرٕ چھِ أسۍ دُعا کران۔ پٔزۍ پٲٹھۍ چھِ تس رُکاونہٕ خٲطرٕ أسۍ دُعا کران۔ تہٕ تیٚلہِ چھِ مےٚ حد بندی طے کرٕنۍ، بہٕ کرٕ معلوٗم سُہ کیٛاہ۔ چون محبت چھُم، چٲنۍ دوستی چھم پسنٛد، مگر بہٕ چھَس نہٕ یژھان چون دِل ہندراوُن، مگر ژٕ چھُکھ پرٛٮ۪تھ ساتہٕ لوٗکن سٕنٛز کتھ کران۔ یہِ چھُنہٕ صحیح۔ خۄداے چھُنہٕ ژےٚ اتھ یہِ کرناوُن یژھان۔ جذبات چھِ زخمی گژھان، مگر بدلان چھُنہٕ کِہیٖنۍ۔ یوٚدوَے یِتھ پٲٹھۍ چلان روٗد، تہٕ بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ مزید دوستی ژےٚ سۭتۍ نِبٲوِتھ۔ میون سرحد چھُ مضبوٗط بناوُن۔ ہنا بوٗزِو، تُہۍ چھِو پانہٕ ذِمہٕ دار، پنُن دِلچہِ حفاظت خٲطرٕ چھِو ذِمہٕ دار۔ پانہٕ مُقدس کِتاب چھُ ونان، تُہۍ چھِو پنٕنۍ دِلٕچ رٲچھ راوَٹھ پانہٕ کران، کیازِکہِ زندگی ہُنٛد چیٖز چھُ اَتہِ نیران۔ تُہۍ چھِو دِلٕچ حفاظت پانے کرٕنۍ، پننہِ زندگی منٛز گژھن حد پٮ۪ٹھ نظر تراوٕنۍ۔ آمیٖن۔ معلوٗم چھُ، کینٛہہ چیٖز چھِ یِم أسۍ کران چھِ، تِم گژھن نہٕ کرٕنۍ، خاص کر یَتھ أسۍ لول چھِ سمجھان۔ خبر تۄہہِ دیُتوٕ زوٚن کِنہٕ نہ، مگر بہٕ وَنو تۄہہِ یہِ کَتھ۔ یہِ چھُنہٕ صحیح۔ یہِ چھُنہٕ خۄداے وٕچھُن یہِ یَژھان۔ تَتھ چھُ شاید شرارت کھسان، جذبات چھِ پٔزۍ پٲٹھۍ زخمی گژھان، مگر بدلان چھُنہٕ کِہیٖنۍ۔ یوٚدوَے تُہۍ یِتھ پٲٹھۍ ژلان روٗدۍ تہٕ بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ مزیٖد دوستی ژےٚ سۭتۍ نِبٲوِتھ۔ میون سرحد چھُ مضبوٗط بناوُن۔ ہنا بوٗزِو، تُہۍ چھِو پانہٕ ذِمہٕ دار۔ پننہِ دِلچہِ حفاظت خٲطرٕ چھِو ذِمہٕ دار۔ پٔزۍ پٲٹھۍ چھِو ذِمہٕ دار پننٮ۪ن حفاظت خٲطرٕ پانہٕ۔ مُقدس کِتاب چھِ وَنان، تُہۍ چھِو پننہِ دِلٕچ رٲچھ راٹھ پانہٕ کَرٕنۍ، کیٛازِکہِ زِندگی ہِنٛدۍ چیٖز چھِ اَتہِ نیران۔ تُہۍ چھِو دِلٕچ حفاظت پانہٕ کَرٕنۍ، پننہِ زِندگی منٛز گژھن حدوٗدن پٮ۪ٹھ نظر ترٛاوٕنۍ ہمیشہِ۔ معلوٗم چھُ، کینٛہہ چیٖز چھِ یِم أسۍ کران چھِ، تِم گژھن کرٕنۍ، خاص کر یَتھ لول سمجھان چھِ۔ خبر تۄہہِ دیُتوٕ زوٚن کِنہٕ نہ؟ مگر عیسیٰ ہن سیوٚد چھُ ووٚنمُت، بہٕ چھَس بیٛاکھ اکھ کتھ ونٕنۍ یژھان، یۄس زن سٮ۪ٹھاہ جان چھِ۔ وۄنۍ وٕچھو گلتیوس 2:11 پٔزۍ پٲٹھۍ۔ مگر پولسن ووٚن، سُہ اوس پنُن طرف دوٚیمٮ۪ن پیغمبرن دٔسۍ کرناوُن یژھان۔ سُہ اوس سٮ۪ٹھاہ کالس پھیران تہٕ اوس تِمن خٲر خبر ہٮ۪وان، ییٚلہِ زن سُہ تِمن ٹھیٖک پٲٹھۍ زانان تہِ اوس نہٕ۔ تِمن ٲس سٮ۪ٹھاہ ناماوٲری۔ تتہِ اوس تِہُنٛد پوٗرٕ دوٚر، مگر تِمن منٛز اوس ییٚمہِ وِزِ پٮ۪ٹھ دباو اوس جُکنُک، یُتھ سُہ کُنہِ طریٖقہٕ تتھ دٔرِس منٛز شٲمِل گژھِ ہے۔ کۭژاہ لٹہِ چھِ أسۍ تہِ کران کینٛہہ لۄکٕٹ سمجھوتہٕ، یِم نہٕ سون دِل مانان چھُ، کیٛازِکہِ أسۍ چھِ دِلُک حصہٕ بنُن یژھان۔ پٔزۍ پٲٹھۍ چھِ أسۍ دِلُک حصہٕ بنُن یژھان، أسۍ چھِنہٕ یژھان تہِ کرُن، مگر سون دِل چھُ یہِ یژھان، یہِ سمجھوتہٕ کرُن چھُ ہمیشہِ سون دِل یہِ سمجھوتہٕ کرُن یژھان۔ اچھا، یِتھ پٲٹھۍ مہ وٕچھِو زِ زَن چھِو نہٕ میٲنۍ کَتھ سمجھی یِوان۔ مگر یور کُن وٕچھِو۔ مگر ییٚلہِ پطرسن انطاکیہ ووت، پولُس چھُ وَنان، تہٕ مےٚ کوٚر تسُنٛد مُقابلہٕ تہٕ تس برٛونٛہہ کنہِ، کیٛازِ کہِ تس پٮ۪ٹھ اوس تتہِ الزام، اَوٕ کِنۍ زِ یعقوب سُنٛد کِنۍ کۭتیاہن لوٗکن ہُنٛد دِل برٛونٛہہ اوسُکھ دوٚیمٮ۪ن جانچ ہٕنٛدٮ۪ن لوٗکن سۭتۍ کھٮ۪ن کھٮ۪وان، مگر دِل تہٕ یروشلم وٲتۍ، مگر ختنہٕ کٔرۍ میوٗل لوٗکن حدِ خوف کِنۍ ژوٚل تہٕ روٗد ژوٗرِ۔ سُہ اوس اتہِ ونان، "پطرس بوز، عام پٲٹھۍ چھُکھ بقاین زٲژ کٮ۪ن لوٗکن سۭتۍ کھٮ۪وان، تِمن سۭتۍ چھُکھ دوستی کران، کیٛازِ کہِ زانان چھُکھ زِ تِم چھِ خۄداے سُنٛد حُکم مانان، مگر وۄنۍ چھِ یروشلم پٮ۪ٹھ ختن کٔرِتھ لوٗکھ آمٕتۍ تہٕ ژٕ رلیوکھ اچانک تِمن سۭتۍ تہٕ یُتھ ورتاو ژٕ تِمن سۭتۍ کران چھُکھ، تہِ چھُنہٕ ضٲبطہٕ۔" بیٚیہِ چھُ پولُس تہِ توٗرۍ کُن یِوان، یُس زن کُنی زوٚن اوس آسان۔ دوٚیِم لوٗکھ ٲسۍ تس تبلیغ کران، تِمن ٲس سٮ۪ٹھاہ ناماوٲری، سٮ۪ٹھاہ ناماوٲری ٲس تِمن۔ تہٕ پولُس روٗد، بہٕ روٗد پطرس تہٕ ووٚننس، "چون ورتاو چھُ خراب، چانہِ طریٖقہٕ چھُنہٕ صحیح کِہیٖنۍ۔" تۄہہِ چھا دِلچسپ کتھ اکھ یاد؟ پٔزۍ پٲٹھۍ، تِہنٛدۍ تعلقات روٗدۍ دوٚیمٮ۪ن تام قٲیِم۔ اسہِ گژھِ بولنٕچ مرضی آسٕنۍ تہٕ حالاتن ہُنٛد مُقابلہٕ کرنٕچ تہِ گژھِ آسٕنۍ ہمیشہِ مرضی، ہمیشہِ گژھِ مرضی آسٕنۍ۔ أسۍ چھِ اکثر ونان، "سُہ چھُنہٕ یژھان تۄہہِ تکلیف واتناوُن"، مگر حقیقتاً چھِو تُہۍ پانس یژھان دۄکھ واتناوُن۔ تُہۍ چھِو یژھان زِ کانٛہہ گوٚژھ نکار کرُن، کانٛہہ گوٚژھ نہٕ تۄہہِ سزا دیُن، پانس پٮ۪ٹھ چھِو نہٕ کانٛہہ راہ کرُن یژھان، یہِ تہِ نہٕ ونُن یژھان زِ کانٛہہ گوٚژھ ناراض گژھُن، کانٛہہ تہِ مُصیبت چھِو نہٕ یژھان۔ بہٕ تہِ ونو تۄہہِ کینٛہہ، گۄڈٕ ٲسٕس بہٕ تہِ یی کران، خٲر وُنہِ تہِ چھَس پریشٲنی منٛز، مگر گۄڈٕ ٲسٕس زیادٕ پریشان۔ بہٕ ٲسٕس گۄڈٕ سٮ۪ٹھاہ زیادٕ تنازٕ کھڑا کران۔ ڈیو تہٕ میٲنۍ تعلقات کِس شروٗعٲتی دورس منٛز ٲسٕس کُنہِ تہِ ؤریہِ تِژھ، بہٕ ٲسٕس بڑیمٕژ چالاک تہٕ سخت مٲلۍ سٕنٛزِ نظرِ تل۔ میون نظریہ اوس فقط اکوے، یُس یوٚدوَے میلہِ ہے نہٕ، تہٕ میٲنۍ کِنۍ ٲسٕس پرٛٮ۪تھ کُنہِ پٮ۪ٹھ نظر گژھان، تہٕ سُہ تہِ اَمہِ کِنۍ، کیٛازِکہِ مےٚ اوس تہِ وُچھمُت تہٕ تعلقاتن منٛز تہِ اوسُم تیُتھ ورتاو کوٚرمُت، خاص کر خانٛدر کٔرِتھ رِشتن منٛز تہِ۔ وۄنۍ چھُ میون خانٛدار اکھ پُرسکوٗن شخص، پتہ چھُو، تس اوس خۄداے سٕنٛدٮ۪ن لفظن ہُنٛد علم، مےٚ اوس نہٕ کِہیٖنۍ سمجھ یِوان، تس اوس جان باسان، پتہ چھُو، سُہ اوس مےٚ سۭتۍ خانٛدر یژھان کرُن، سُہ اوس خۄدایس دُعا کران تِژھ زنانہِ، یۄس بہٕ مدد ہٮ۪کہٕ کٔرِتھ۔ پٔزۍ پٲٹھۍ، مےٚ چھُنہٕ باسان زِ تس اوس پتہ زِ مےٚ کوٗتاہ مدد گژھِ۔ جلدی لوٚگ سُہ تہِ مُتعلق سونٛچنہِ، بہٕ کتھ منٛز پھسیوس۔ تہٕ پتہ چھُو، سانہِ خانٛدرٕ کٮ۪ن گۄڈٕ کٮ۪ن کینٛژن ؤرین منٛز، میون مطلب چھُ، کوٚر مےٚ کٲفی پریشان۔ مطلب، بہٕ پوٚز چھَسا ونُن یژھان، تہٕ مےٚ میلہِ ہے یوٚدوَے ڈیو مےٚ ناراض کرِ ہے 3 ہفتن تام۔ ٲسٕس نہ بہٕ کتھ کران بعضے، بہٕ ٲسٕس ٹھنڈٕ کرنس منٛز مٲہِر۔ ترٛٲوِو، تۄہہِ چھُو رویہِ معلوٗم؟ سُہ کمرس منٛز اندر یِوان، بہٕ ٲسٕس کمرٕ نٮ۪بر نیران، بہٕ ٲسٕس میٹرس کِس کوٗنس پٮ۪ٹھ لر ترٛاوان۔ مےٚ لٲگۍ زٔنۍ اتھٕ تہٕ معلوٗم چھُو کیٛاہ؟ سُہ روٗد یہِ سورُے برداشت کران تہٕ گوٚو ژلان۔ پتہٕ کٔر تٔمۍ اکھ کِتاب، پتہٕ کٔر تٔمۍ اکھ کِتاب تہٕ اکھ کِتاب بنٲو تٔمۍ۔ تہٕ لوٚگ سُہ کِتاب پرنہِ۔ ناو اوسُس پرواہ چھُ تہٕ مُقابل کٔرِو۔ تس سپُد احساس زِ خۄداین سوٗز تس کِتاب، کیازِ کہِ وۄنۍ اوس میانہِ خٲطرٕ وقت بوٚڑ گژھنُک۔ تس اوس سمجھ آمُت زِ یوٚدوَے تۄہہِ میون مُقابل کوٚر نہٕ، تیٚلہِ سپدِ نہٕ تہِ زانٛہہ، ییٚلہِ تۄہہِ تِتھِس اِنسانس سۭتۍ تعلق بنہِ، یس واریاہ عادت آسن۔ یہِ سونٛچُن چھُ جان باسان زِ جنت پٮ۪ٹھ گژھِ وُزمل تہٕ سُہ بدلہِ، مگر پزر چھُ یہِ زِ خۄداے چھُ تُہنٛدِ مدتہٕ سۭتۍ تہِ کینٛہہ کرُن یژھان۔ تۄہہِ چھا پتہ، بہٕ چھَس پرٛٮ۪تھ سۭتۍ تبلیغ کران آسان، أسۍ چھِنہٕ بدلِتھ ہٮ۪کان۔ دۄہ دِش چیو کامیو دٔسۍ ہیٚکہِ نہٕ تۄہہِ لوٗکن منٛز بدلاو أنِتھ، مگر اَمیُک مطلب گوٚو نہٕ زِ خۄداے وَنہِ تۄہہِ مُقابل کرُن تہٕ تۄہہِ کینٛہہ پیٚیہِ نہٕ حالاتن ہُنٛد مُقابل کرٕنۍ۔ تہٕ ؤنِو حقیٖقت تہٕ کٔرِو ناراض۔ یہِ کٔرِو دوٗر، آمیٖن۔ تہٕ پتہٕ ٲسۍ ڈیو پتہٕ پٲٹھۍ میانہِ خٲطرٕ کِتاب تہٕ ووٚنُن، مےٚ چھِ یِژھ کِتاب پٔرمٕژ۔ وۄنۍ سمجھ مےٚ زِ چون مُقابل چھُ مےٚ کرُن۔ أسۍ دۄشوے زانان چھِ چون ؤتیٖر چھُنہٕ ٹھیٖک۔ أسۍ دۄشوے چھِ زانان زِ ژےٚ روٗدُے مےٚ سۭتۍ بے عزتی ہُنٛد ورتاو تہٕ ژےٚ چھُے یہِ غلط۔ دراصل اوس تٔمۍ ووٚنمُت، یوٚدوَے بہٕ چانہِ حساب پننہِ مردٕ آسنُک انداز بیٚہمہ کرنہِ، تہٕ مےٚ آسہِ ہے تیٚلہِ کرتام ژٕ مٲنمٕژ، پٔزۍ پٲٹھۍ ہار مٲنمٕژ آسہِ ہٮ۪م۔ اچھا۔ وۄنۍ بوٗزِو، اَکہِ دۄہ ووٚن خۄدایَن، کاش ژٕ آسَکھ پنٛنِس پادرَس کھۄتہٕ نفیٖس یزت تہٕ پنٛنِس خاندارَس کران۔ تہٕ بہٕ چھَس مانان، حالات ٲسۍ خراب، مگر بہٕ وَنہٕ تۄہہِ ضروٗر پوٚز، یوٚدوَے تٔمۍ آسہِ ہے میون مُقابل کوٚرمُت، بہٕ آسہٕ ہا نہٕ بدلیمٕژ۔ تہٕ اَسہِ کٔر سٮ۪ٹھاہ وقتَس اِنتظار کرنٕچ کَتھ، تہٕ تٔمۍ ووٚن، بہٕ اوسُس گۄڈَے زانان زِ میٛانہِ دٔسۍ اَندِ نہٕ کِہیٖنۍ، کیٛازِکہِ ژٕ ٲسٕکھ سٮ۪ٹھاہ مسلہٕ، سٮ۪ٹھاہ زخم تہٕ پریشان تہِ ٲسٕکھ سٮ۪ٹھاہ۔ یوٚدوَے بہٕ پٮ۪ٹھ گۄڈٕنِکِن 2، 3، 4 ؤرِین ژےٚ مُقابل کرٕہے، تہٕ ژےٚ آسی بہٕ ترٛٲوِتھ ژھُنمُت۔ پرٛٮ۪تھ کُنہِ چھُ پنُن پنُن وقت مُقابل کرنُک، مگر یُتھ خۄداے کٲم کرنہٕ خٲطرٕ حُکم چھُ دِوان، تیٚلہِ چھِ کٲم کرٕنۍ پٮ۪وان۔ بہٕ چھَس نہٕ کٲنٛسہِ ہُنٛد ییٚتہِ نیٖرِتھ گرِ کٲم کرنٕچ کتھ کران۔ پتہ چھُو، بہٕ چھَس نہٕ یہِ ونان۔ اوکے یار، مہ بوٗزِو آز لفظ تہٕ بہٕ ونہٕ کیٛاہ۔ اَسہِ چھِ گرمس منٛز کینٛژن بندشن ہٕنٛز ضروٗرت، ہمیشہِ ضروٗرت۔ مگر تۄہہِ کیٛاہ چھُ کرُن؟ یہِ چھُ ونُن ضروٗری، یوٚدوَے تۄہہِ چھُ پزِ احساس، خۄداے چھُ تَمیُک کانٛہہ وسیٖلہٕ کرن وول، یا سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ یۄس کتھ چٲنِس منس منٛز تسلیٖم چھِ سپدان، تیٚلہِ گژھِ چون تہِ کرُن۔ مہ دِیُت تٔمۍ ہٮ۪س، بہٕ کرٕ چون مُقابل تہٕ ونہٕ زِ ژےٚ یی نہٕ پسند، مگر تٔمۍ ووٚن مےٚ، یوٚدوَے بہٕ کرٕ ہا نہٕ یِتھ پٲٹھۍ، أسۍ آسہو نہٕ خانٛدر کٔرِتھ یِتھ پٲٹھۍ، پٔزۍ پٲٹھۍ آسہو نہٕ یِتھ پٲٹھۍ۔ یوٚدوَے بہٕ کرٕ ہا نہٕ یِتھ پٲٹھۍ، تہٕ بہٕ ہٮ۪کہٕ ہا نہٕ تیٚلہِ خۄداے سُنٛد فرمان بردار روٗزِتھ، کیٛازِکہِ خۄدایَن ترٛٲو یہِ کَتھ میٲنِس دِلَس منٛز، تہٕ دورَس منٛز اوسُس بہٕ تَتھ خۄداے سُنٛد حُکُم پٮ۪ٹھ مانان، تہٕ یوٚدوَے میون ردِ عمل صحیح آسہِ ہے نہٕ، سُہ اوس میون مسلہٕ، نہ کہِ تٔمۍ سُنٛد، تہٕ بہٕ چھَس وَنُن یَژھان زِ لڑٲے ٲس نہٕ تَس پٮ۪ٹھ۔ مطلب چھُ، سُہ ٲس بالکل پوٚز وَنان۔ میٲنِس منَس منٛز ٲس بغاوت، میٲنِس دِلَس منٛز ٲس عیٖسیٰ، مگر دِلَس منٛز ٲس بغاوت میٲنِس۔ تۄہہِ منٛز چھا کانٛہہ سمجھان زِ بہٕ کیٛاہ چھَس وَنان؟ مطلب، خۄداے سُنٛد لول اوس، مگر میٛانہِ دِلُک اکھ حصہٕ اوس نہٕ کرٛوٗسَس پٮ۪ٹھ کھوٚتمُت، اَمیُک کانٛہہ تہِ علم اوسُم نہٕ۔ تہٕ بہٕ وَنو کیٛاہ، بہٕ ٲسٕس مردو تنگ کٔرمٕژ۔ مےٚ اوس پانَس سۭتۍ کرم وعدٕ کوٚرمُت زِ مےٚ ہاوِ نہٕ کانٛہہ تہِ مرد وَتھ زٕہٕنۍ تہِ، زٕہٕنۍ تہِ نہٕ۔ پتہٕ پٔر مےٚ حُکم مانن واجیٚنۍ خاندارنۍ زِ زنانس پزِ خاندار سُنٛد مُطٲبِق پکُن، تہٕ مےٚ اوس نہٕ کانٛہہ تہِ یُتھ خیال، بہٕ کیٛازِ مانہٕ نہٕ کٲنٛسہِ ہُنٛد تہٕ سُہ کیٛازِ مانہِ نہٕ میون تہٕ سُہ کیٛازِ مانہِ نہٕ؟ کیٛاہ تۄہہِ چھُو وُچھمُت کٲنٛسہِ لۄکٹِس شُرِس بے خودی یِوان؟ خٲر، بہٕ وَنو تۄہہِ کینٛہہ۔ أسۍ ہٮ۪کو منس منٛز تہِ بے خودی یِتھ، میون مطلب چھُ، مےٚ اندر اوس یہِ سپُدمُت، مےٚ سوٗنٛچ یہِ، تہٕ سوٗنٛچُم، یہِ ہٮ۪کہٕ نہٕ بہٕ برداشت کٔرِتھ۔ تَمہِ ساتہٕ پیٚیہِ مےٚ فرشَس پٮ۪ٹھ تہٕ کٔرٕم فرنیچر کِس پایَس تھپھ۔ یاد چھُو، مےٚ وَنیو تۄہہِ، مطلب، میٲنِس دِلَس منٛز اوس اکھ زبردست لڑٲے۔ میون من اوس خۄداے سُنٛد حُکم مانُن یژھان، مگر دوٚیمِس حصس اوس یوٗت بغاوت پٮ۪ٹھ آمُت کہِ کیٛازِکہِ مےٚ اوس سٮ۪ٹھاہ وقت یِتھ پٲٹھۍ گوٚمُت، تہٕ مےٚ چھُ یاد زِ بہٕ ٲسٕس دۄہ أکِس دفترس منٛز فرشس پٮ۪ٹھ پٮ۪تھ فرنیچر کِس پایَس رٔٹِتھ تہِ ونان ٲسٕس، پٔزۍ پٲٹھۍ ٲسٕس فرنیچر کِس پایَس رٔٹِتھ ونان ہمیشہٕ، "خۄداے، پلیز، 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 ژےٚ چھُے مےٚ مدد کرُن، پلیز، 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 پلیز۔" مطلب، بہٕ ٲسٕس تس کمرس منٛز گژھُن یژھان، یا ڈیو آسہِ ہے، تہٕ بہٕ ٹھاسہٕ تس کلس کانٛہہ چیٖز۔ مطلب، بہٕ ٲسٕس یژھان تس مس کڑُن، ساروی کھۄتہٕ خراب کتھ ٲس زِ سُہ اوس بالکل صحیح، یہِ ٲس خراب کتھ۔ ؤنِو، آز چھا ییٚتہِ مےٚ ہِش کانٛہہ؟ مگر وٕچھِو، اکھ زبر خبر چھِ یہِ زِ خۄداے سٕنٛدِ رحم و کرمہٕ سۭتۍ روٗزٕس بہٕ خۄداے سٕنٛدِس لفظہٕ کِس حصس منٛز۔ بہٕ ٲسٕس خۄداے سٕنٛز مرضی مُطٲبِق کٲم کرُن یژھان، مگر از دِیِو میانہِ کتھِ کُن ظۄن، یِتھ پٲٹھۍ مےٚ ووٚن، تس سُنٛد سونٛچ اوس میانہِ نِش الگ۔ پٔزۍ پٲٹھۍ اوس تس سُنٛد سونٛچ میانہِ نِش الگ۔ بہٕ ٲسٕس یژھان خۄداے سٕنٛدِس لفظس پٮ۪ٹھ روزٕنۍ، مگر مےٚ اوس کٲنٛسہِ ہُنٛد مُقابلہٕ کرُن، ہمیشہٕ اوس مےٚ کٲنٛسہِ ہُنٛد مُقابلہٕ کرُن۔ یوٚدوَے تُہۍ ییٚتٮ۪تھ بِہِتھ تِمن لوٗکن مُتعلق سونٛچان چھِو، یِہُنٛد تۄہہِ مُقابلہٕ کرُن چھُو۔ مےٚ پَزِ شاید یہِ وَنُن، تہٕ بہٕ چھَس پرٛٮ۪تھ وِزِ وَنان زِ تۄہہِ چھُو کُنہِ موضوٗعس پٮ۪ٹھ مُقابلہٕ کرنٕچ ضروٗرت، پٔزۍ پٲٹھۍ چھَو۔ تۄہہِ وَنو بہٕ کینٛہہ۔ بوٗزِو کینٛہہ، مسیحن پٮ۪ٹھ یوٚدوَے بہٕ کینٛہہ کرُن یژھٕ، تہٕ اَسہِ چھُ تیٚلہِ اکھ أکۍ سُنٛد احترام کرُن، تِمن سۭتۍ چھُ صحیح ورتاو کرُن، لوٗکن ہٕنٛدٮ۪ن ہٲنٛدن منٛز چھُ عزت کرُن۔ تہٕ مےٚ چھُ یہِ ٹھیٖک پٲٹھۍ سوٗنٛچمُت زِ بہٕ تھاوٕ نہٕ تِمن لوٗکن سۭتۍ تعلق یِم نہٕ مےٚ عزت کرن۔ بہٕ چھَس زانان زِ سورُے کینٛہہ ٹھیٖک پکناونہٕ خٲطرٕ چھُ مےٚ وِزِ وِزِ لوٗکن بُتھِ لگُن، تہٕ مےٚ چھُنہٕ یہِ خۄش کران۔ تہٕ اتھ یی نہٕ تۄہہِ منٛز تہِ، نہ یی مےٚ منٛز کانٛہہ۔ تہٕ میانہِ رٔچھنہِ مُطٲبِق گژھِ نہٕ تُہُنٛد کھۄتہٕ زیادٕ مُشکِل۔ مےٚ اوس مول اول ناراض روزان اکثر، یوٚدوَے بہٕ دُعا کرٕ ہا نہٕ تہٕ بہٕ ٲسٕس اورٕ اورٕ کران، کیٛازِکہِ جنگ کِس اطاعتس منٛز روزنہٕ کِنۍ ٲسٕس بہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ ناراض کران نِش دوٗر روزان، خاص کر یوٚدوَے کانٛہہ نزدیٖکی رشتہٕ دار آسہِ ہے، دوٗرِ کِس رشتہٕ دار سٕنٛز آسہِ ہم نہٕ کانٛہہ فرق پٮ۪وان۔ یوٚدوَے پنٕنۍ بٲژ شرارتس لاینہٕ یی تہٕ تیٚلہِ چھُنہٕ خۄش یہِ مےٚ کران۔ اَوٕ کِنۍ چھُ مےٚ بھروسہٕ سان کِنۍ کرُن، یہِ مےٚ تۄہہِ بھروسہٕ سان کرنہٕ خٲطرٕ ووٚن، تہٕ گرِ تہِ پیٚیوٕ تۄہہِ دُعا کرٕنۍ، تہٕ بہٕ ہٮ۪کہٕ انداز کٔرِتھ زِ کۭتیاہن ہٕنٛدٮ۪ن رشتن منٛز چھِ لوٗکھ تِہنٛدِ فٲیدٕ تُلان۔ خۄدایَس چھُ یہِ سورُے معلوٗم۔ تۄہہِ منٛز چھِ آسان سٮ۪ٹھاہ یِم زن دوٚیمٮ۪ن ہُنٛد فٲیدٕ آسان تُلان۔ مےٚ چھُ باسان زِ تُہۍ ٲسِو نہٕ تِہنٛدٮ۪ن حدوٗدن ہُنٛد خیال تھوٚومُت۔ مےٚ چھُ باسان زِ وقت ووت ییٚلہِ اَسہِ یہِ پَزِ سمجھُن زِ اَسہِ پَزِ تہِ کرُن یہِ زن خۄداے یژھان چھُ۔ پٔزۍ پٲٹھۍ ووت سُہ وقت ییٚلہِ زن خۄداے چھُ وَنان اَسہِ پَزِ تہِ کرُن یہِ خۄداے چھُ وَنان۔ آمیٖن۔ خۄداے چھِ تُہۍ تی ٹٲٹھۍ زِ سُہ چھُ تۄہہِ رٲچھ راوَٹھ تہِ کران۔ اَوٕ کِنۍ چھِ تٔمۍ اَسہِ سارنٕے حد بندی کٔرمٕژ۔ یِم حدوٗد چھِ اَسہِ رٲچھ کران۔ اَوٕ کِنۍ چھِ أسۍ یِم حدوٗد سمجھٕنۍ تہٕ خۄداے سُنٛد مدد کِنۍ چھِ تِمن اندر روزُن پٔزۍ پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔